حضوٗر ہیوٚتُن نیرُن، کرٛٮ۪کھ دِژٕس بلال حبشیَس۔ دوٚپنس، مےٚ وَن تہٕ، ناو کیٛاہ چھُے؟ روزان کتہِ چھُکھ؟ یُتھ خوٗبصوٗرت چھُنہٕ مےٚ عربس منٛز، یِتھۍ اخلاق چھِنہٕ مےٚ عربس منٛز وٕچھمٕتی کٲنٛسہِ، یِتھۍ مےٚ ژےٚ منٛز وٕچھ۔ ژےٚ کیٛاہ چھُے ناو؟ ژٕ کمہِ خاندانُک؟ ژےٚ کُس چھُے مول؟ سورُے بایو ڈاٹا بلال پرٛژھان۔ اورٕ ووٚتھُس محمد رسول اللہ، دوٚپنس، اے حبشِکۍ غلام، انا محمد رسول اللہ۔ بلال حبشیَن ییٚلہِ یہِ ناو بوٗز، دوٚپنس، تاجدار زُو ووٚنمَیَس، غاش ووٚنمَیَس، وُنیُک تام اوسُم بوٗزمُتُے یوت، لیکن یوٗت مےٚ بوٗزمُت، تمہِ کھۄتہٕ زیادٕ نرم دل حض چھُکھ یا رسول اللہ، تمہِ کھۄتہٕ زیادٕ حلیٖم حض چھُکھ یا رسول اللہ۔ چٲنۍ اخلاق، چون گفتار، چون وۄتھُن تہٕ چون بِہُن، اے محبوب علیہ السلام، أمۍ حض کوٚرنس فدا، أمۍ حض کوٚرنس دیوان۔ یِہوٚے بلال آو تتہِ سیٚکہِ پٮ۪ٹھ، کوٚرُن رسول کریٖمن یِنہِ خٲطرٕ چوب رٹٕنۍ برداشت۔ بلال حبشی رضی اللہ تعالیٰ عنہ چھُنا دپان، یہِ اوس اکہِ دۄہ بٮ۪مار۔ کیٛاہ اوس؟ بٮ۪مار۔ ییٚلہِ بٮ۪مار اوس، یہِ اوس کٲفِر سُنٛد غلام۔ أمۍ دوٚپ أمِس، بہٕ حض چھُس بٮ۪مار، بہٕ ہٮ۪کہٕ نہٕ آز کٲم کٔرِتھ، واریاہ بُخار چھُم۔ أمۍ دوٚپُس، دِکھ یہِ جَو مےٚ صُبحس تام پیٖسِتھ، دِمَے بہٕ غذا، دِمَے بہٕ تنخواہ، دِکھ نہٕ، اکھ دِمَے سزا، مُمکِن چھُ بیٚیہِ ما کڑکھ نوکری منٛز تہِ۔ حبشہٕ پٮ۪ٹھ اوس آمُت غلام کٲم کرنہِ۔ دپان، بلال، بہٕ گوٚوُس مجبوٗر، گژھِ نا؟ پیٹ پالنے کے لیے تو کچھ بھی کرنا پڑتا ہے، چھُنا؟ انسان چھُ دپان، مےٚ پیٚیتن حرام کماوُن، سوٗد کماوُن، مگر کرٕ کیٛاہ؟ مےٚ چھُنہٕ عیال پالُن۔ بلالن دوٚپ، مےٚ تہِ لٲج کٲم کرٕنۍ، بہٕ چھُس مجبوٗر۔ دپان، یا مےٚ یہِ جَو لوگ پیٖسُن، اپٲرۍ چھُ سارنٕے ہُنٛد گُزر گژھان وتہِ پٮ۪ٹھ۔ دپان، سٲری چھِم پرٛژھان، اے حبشِکۍ غلام، ژٕ کیٛاہ کران؟ دپان، ساروٕے ییٚلہِ مےٚ یہِ ووٚن، ژٕ کیٛاہ کران، ژٕ کیٛاہ کران؟ ساروٕے پرٛژھُم، مگر ہمدردا لوگُم نہٕ کٲنٛسہِ۔ کٲنٛسہِ ووٚنُم نہٕ، اے بلال، ژٕے چھُکھ بٮ۪مار۔ کٲنٛسہِ ووٚنُم نہٕ، اے بلال، ژٕے چھُکھ تکلیٖفس منٛز۔ کٲنٛسہِ ووٚنُم نہٕ، اے بلال، وَلہ بہٕ دِمَے مدد۔ دپان، واریاہ آے یپٲرۍ۔ دپان، ییٚلہِ سٲری آے تہٕ درٛاے، دپان، اینڈس پٮ۪ٹھ آو جناب محمد۔ حضوٗرن گوٚو اپٲرۍ گُزر، مگر بلال زانہِ ہا نہٕ أمِس امہِ ساتہٕ نوٚوُے نوٚوُے۔ أمۍ اوس ناوٕے یوت بوٗزمُت تاجدار سُنٛد، مگر بُتھِ اوسُن نہٕ وُچھمُت کینٛہہ۔ أمۍ اوس حضوٗرن ہُنٛد گُفتار یوت بوٗزمُت باقین زبٲنیو پٮ۪ٹھ سۭتۍ، مگر بظٲہِر اوسُس نہٕ مُلاقات گوٚمُت تاجدارس سۭتۍ کینٛہہ۔ یام اپٲرۍ گوٚو گُزر رسوٗلِ کریٖمس۔ أمِس پیٚیہِ حبشی کِس غلامس کُن نظر۔ أمۍ وُچھ یہِ بٮ۪مار۔ کیٛاہ وُچھ؟ تکلیٖف وُچھُن، بُخارٕکۍ آثار وُچھُن أہٕنٛدِس بُتھِس پٮ۪ٹھ، رویس پٮ۪ٹھ۔ حضوٗر گوٚس نزدیٖک، دوٚپنس، اے حبشی کہِ غلام، ژٕ کیٛاہ کران؟ یِہوٚے سوال چھُ أمِس اَمہِ برونٛٹھ واریاہو کوٚرمُت۔ ییٚلہِ بار بار کٲنٛسہِ اَکُے سوال کران، أمِس کیٛاہ کھسان پتہٕ؟ بلال حبشیَس کھٔژ اَمی ساتہٕ کیٛاہ؟ شرارت۔ دوٚپنس، وُنیُک تام یِم تہِ یپٲرۍ آے، یِمو پرٛژھ مےٚ یِہوٚے سوال، مگر ہمدردا لوگُم نہٕ کٲنٛسہِ۔ وۄنۍ کیٛاہ فٲیدٕ چھُے مےٚ ژےٚ وَنُن؟ چھُکھ نا وُچھان بہٕ کیٛاہ چھُس کران؟ نیر گژھ، کر پنٕنۍ کٲم، نیر پانس۔ دپان تاجدارن ییٚلہِ نظر ترٲو، دوٚپُن، ییٚمِس چھِ شرارت کھٔژمٕژ۔ ووٚتھ تہٕ درٛاو۔ دپان یام حضوٗرن قدم جورا کٔڑۍ، بلالن دِژنس پٔتۍ کِنۍ کرٛٮ۪کھ، دوٚپنس، اے عربہٕ کہِ شخصا، اے جوانا، وَنیمَے نا، ییٚتہِ ہا چھِ سٲری پرٛژھٲنی یوت، مگر ہمدرد لوگ نہٕ مےٚ وُنیُک تام کٲنٛسہِ۔ فرماوان حضوٗر ووٚتھ تہٕ درٛاو، منٛزٕ گوٚو پہرا۔ بلال حبشی سٕنٛدِ خٲطرٕ اوٚن نبی پاکن دۄدٕ گِلاس۔ کیٛاہ وَنو؟ حالانکہ اَمہِ ساتہٕ چھُنہٕ یہِ مُسلمان، بلال حبشی چھُنہٕ امہِ ساتن کلمس منٛز، اسلامس منٛز دٲخل گوٚمُت، مگر یام تاجدارن یہِ دۄدٕ گِلاس اوٚن، یہِ دیُتُن بلال حبشیس۔ اتہِ نِن مزملٕچ رِدا تہٕ یہِ ترٲونس۔ دوٚپنس، یہِ رٹ، ژٕ چھُکھ بٮ۪مار، ژٕ چھُکھ تکلیفس منٛز، ژےٚ چھُے واریاہ زیادٕ وٕنکٮ۪ن تکلیف، ژٕ کر آرام، ژےٚ چھے کمِچ ضروٗرت؟ یہِ ووٚتھُس واپس، دوٚپنس، بہٕ حض کرٕ ہا آرام، مگر مےٚ چھُ مٲلکن ووٚنمُت، اگر نہٕ یہِ جَو صُبحس تام کیٛاہ آسی، پیٖسِتھ آسی، بہٕ دِمے چوب، بہٕ دِمے مار، بیٚیہِ دِمے نہٕ غذا، بیٚیہِ دِمے نہٕ تنخواہ۔ بہٕ چھُس دپان، کر کیٛاہ؟ اگر مےٚ آرام کوٚر، سُہ یِیَم صُبحس کیُتھ، بہٕ کیٛاہ دِمس؟ یہِ ووٚتھُس واپس، تاجدار علیہ السلام دوٚپنس، بلال، تیرا کام آرام کرنا ہے، میرا کام تیرا یہ جو۔ دوٚپنس، میٲنۍ کٲم چھِ چون یہِ جو پیٖسُن، چٲنۍ کٲم گٔے آرام کرٕنۍ۔ راتس چھُ تاجدار ہمدرد بنان کٔمِس؟ یہِ کیٛاہ چھُ راتس کران؟ پیٖسان۔ ہُمۍ کوٚر راتس آرام، صُبحس ییٚلہِ ٹایم ووت تہٕ حضوٗر ہیوٚتُن نیرُن، کرٛٮ۪کھ دِژٕس بلال حبشیَس۔ دوٚپنس، مےٚ وَن تہٕ، ناو کیٛاہ چھُے؟ روزان کتہِ چھُکھ؟ یُتھ خوٗبصوٗرت چھُنہٕ مےٚ عربس منٛز، یِتھۍ اخلاق چھِنہٕ مےٚ عربس منٛز وٕچھمٕتی کٲنٛسہِ، یِتھۍ مےٚ ژےٚ منٛز وٕچھ۔ ژےٚ کیٛاہ چھُے ناو؟ ژٕ کمہِ خاندانُک؟ ژےٚ کُس چھُے مول؟ سورُے بایو ڈاٹا بلال پرٛژھان۔ اورٕ ووٚتھُس محمد رسول اللہ، دوٚپنس، اے حبشِکۍ غلام، انا محمد رسول اللہ۔ بلال حبشیَن ییٚلہِ یہِ ناو بوٗز، دوٚپنس، تاجدار، زوٗن مے ٲس، غاش ووٚن مے اوس، وُنیُک تام اوسُم بوٗزمُتُے یوت، لیکن یوٗت مےٚ بوٗزمُت، تمہِ کھۄتہٕ زیادٕ نرم دل حض چھُکھ یا رسول اللہ، تمہِ کھۄتہٕ زیادٕ حلیٖم حض چھُکھ یا رسول اللہ۔ چٲنۍ اخلاق، چون گفتار، چون وۄتھُن تہٕ چون بِہُن، اے محبوب علیہ السلام، أمۍ حض کوٚرنس فدا، أمۍ حض کوٚرنس دیوان۔ یِہوٚے بلال آو تتہِ سیٚکہِ پٮ۪ٹھ، کوٚرُن رسول کریٖمن یِنہِ خٲطرٕ چوب رٹٕنۍ برداشت۔ مےٚ دوٚپمس، بلال، کیٛاہ دلیٖل، کیٛاہ وجہ؟ یورٕ ووٚتھ نعمت صٲب، دوٚپُن، پرٛژھ عٲرفو پروانس، ہتا وُچھ، پرٛژھ عٲرفو پروانس، کیٛازِ زولُتھ پان در نار؟ اورٕ ؤتھۍ واپس، سُہ چھُ مشتاق دیٖدارس۔ بلال چھُ گوٚمُت فدا جناب محمد۔ بلال چھُ گوٚمُت دیوان رسول تاجدارس۔ پلو آے نٮ۪بر کڑنہٕ بلال حبشی رضی اللہ عنہس، کُلِس سۭتۍ آو گنڈنہٕ بلال حبشی رضی اللہ عنہ، کٔنڈۍ لورِ سۭتۍ آیہِ چوب دِنہٕ بلال حبشیس۔ دپان، یِم کٔنڈۍ ٲسۍ مازس منٛز اژان، کرٛٮ۪کھ اوس دِوان سیدنا بلال حبشی۔ ناو اوس ہٮ۪وان جناب محمد رسول اللہ، ناو اوس ہٮ۪وان ذاتِ پاکہِ حضرتِ۔ اے بلال، یہِ کس چھُکھ دیوان گوٚمُت؟ دوٚپُن، بس جناب نبی تاجدارس۔ سختی برداشت کران، چوب برداشت کران۔ اے میانیو جوانو، نبی تاجدار علیہ الصلوۃ والسلامن فرمو، سُہ شخص ییٚمِس دِل روٗد اٹیچ کتھ سۭتۍ؟ مسجد پاکس سۭتۍ ہمیشہ، ہر وقت، ہر لحاظ۔ یہِ چھُ دپان، نمازِ فجر کر مۄکلاوان تہٕ ظہرُک کران انتظار۔ زندگی وٲژ اختتامس، آو ما وۄنۍ دِ ژےٚ صبح شامن، آو ما۔ زندگی وٲژ اختتامس، آو ما۔ تھٲومٕژ۔ یی حض پوشن مال کٔرۍ کٔرۍ تھٲومٕژ۔ پوشہِ ؤتھروٗ شوقہٕ کوٚرمس آو ما۔ وۄنۍ دِ ژےٚ یِم صبح شامن ما۔ پوشہِ ؤتھروٗ شوق کوٚرمس آو ما۔ وۄنۍ دِ ژےٚ یِم صبح شامن آو ما۔ زندگی وٲژ اختتامس۔ وۄنۍ دِ ژےٚ یِم صبح شامن۔ عشقہٕ نارن سوٗر کوٚرنم در جگر۔ عشقہٕ نارن سوٗر مےٚ کوٚرنم در جگر۔ راتو گوٚو انتظارس آو ما۔ وۄنۍ دِ ژےٚ یِم صبح شامن۔ آگاہ راتو گوٚم انتظارس آو ما۔ وۄنۍ دِ ژےٚ یِم صبح شام۔ از یِیَم نظرا دِیَم بیمار سے۔ از یِیَم نظرا دِیَم بیمار سے۔ مےٚ سُلہِ واوس ونیٚیَم آو ما۔ وۄنۍ دِ ژےٚ یِم صبح شام۔ مےٚ سُلہِ واوس ونیٚیَم آو ما۔ وۄنۍ دِ ژےٚ یِم صبح شامن۔ دین و دنیا، دین و ایمان، زُو تہٕ جان کوٚرمس فدا۔ دین و ایمان، زُو تہٕ جان کوٚرمس فدا۔ وقتِ ٲخر آچھم سُے آو ما۔ وۄنۍ دِ ژےٚ یِم۔ وقتِ ٲخر آچھم سُے آو ما۔ وۄنۍ دِ ژےٚ یِم صبح شامن۔ ببرِیَنے گوم کٔرِتھ سُے بال یار۔ ببرِیَنے گوم کٔرِتھ سُے بال۔ خار رجبس وارٕ وُچھہن آو ما۔ وۄنۍ دِ ژےٚ یِم صبح۔ خار رجبس۔ عجیبس وارٕ وٕچھِ ہن آوما۔ وۄنۍ دِ ژےٚ یِم آوما۔ زندگی وٲژ اختتامس۔ وۄنۍ دِ ژےٚ یِم۔ پروردگار عالمین، سٲنۍ نعت خوٲنی کر قبول۔ اے اللہ، منگان چھی سانٮ۪ن گۄناہن کر مغفرت۔ یا اللہ، زٲنِتھ گٔمٕتۍ گۄناہ، انزٲنی منٛز گٔمٕتۍ گۄناہ، دوٗچہِ روشنی منٛز گٔمٕتۍ گۄناہ، رٲژ ہٕنٛزِ انہِ گٹہِ منٛز گٔمٕتۍ گۄناہ۔ اے گۄناہن معٲفی دِنہٕ والہِ خۄدایہِ، دِکھ نا سانٮ۪ن گۄناہن معٲفی۔ یا اللہ، سانٮ۪ن گۄناہن کر مغفرت۔ یا اللہ، از دِ بے اولادن رٕتۍ اولاد۔ یا اللہ، از دِ بے اولادن رٕتۍ اولاد۔ یا اللہ، از دِ بے روزگارن رٕتۍ روزگار۔ یا اللہ، یِم جوان پٔرِتھ لیکھِتھ بیکار، خدایا، یِمن سوز رٕتۍ کار۔ یا اللہ، یِمن ژےٚ کار دِتمٕتۍ، تِمن کر برکت عطا، عزت دارین کر عطا۔ یا اللہ، رسوٲیی نِش نجات۔ یا اللہ، خجل زدی نِش نجات۔ یا اللہ، پننہِ غضبہٕ نِش نجات۔ اے مولا، یِم دوٗر و نزدیٖک پٮ۪ٹھ یوٚت یِوان وٲلۍ تھاوُکھ سلامت۔ خدایا، یہِ علاقہٕ کرُن آباد، یِہنٛدٮ۪ن کارن تہِ کر برکت۔ یِم یتھ مسجد لول بران، خدمت کران، تِہنٛدِ گرٕ کر آباد۔ مولا، یِم گرن منٛز، ہسپتالن منٛز، یتھ جماعتس منٛز اتھٕ دٲرِتھ بٮ۪مار، یِمن سارنٕے بٮ۪مارن کر شفا۔ یا اللہ، لا علاج بٮ۪ماریو نِش دِ نجات۔ آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. معزز و مکرمین سامعین، نوجوان ساتھیو، اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ پاک ذات خداین اسہِ بیٚیہِ اکہِ لٹہِ یتھ مسجد پاکس اندر جمعہ کِس موقعس پٮ۪ٹھ جمع گژھنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول کریم صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ چونکہ از یتھ جمعہس پٮ۪ٹھ دیُت رۄبن بیٚیہِ اکہِ لٹہِ ملاقات کرنُک توفیق۔ پٔتمیو کینٛژو جمعو پٮ۪ٹھٕ ٲسِو تُہۍ بوزان أکِس انسانس متعلق اللہ تعالیٰ بیان کران، کیف تکفرون باللہ۔ اے انسان، کِتھ پٲٹھۍ چھُکھ ژٕ مٔشراوان ذاتِ پاکہِ حضرتِ، حالانکہ ژٕ اوسُکھ مۄردٕ۔ رب چھُس دپان، حالانکہ ژٕ اوسُکھ مۄردٕ۔ فاحیاکم، پتہٕ کوٚرمکھ مےٚ ژٕ کیٛاہ؟ زِندٕ۔ ثم یمیتکم، زِندٕ کٔرِتھ ماری ژےٚ بیٚیہِ پروردگار۔ یعنی گۄڈٕ اوسُکھ ژٕ ماجہِ ہٕنٛدِس شِکمس، اوسُکھ مۄردٕ، تتہِ اوٚنُکھ رۄبن کٔڑِتھ تہٕ ترٛوونکھ کایناتس منٛز، کوٚرنکھ پٲدٕ دُنیاہس منٛز۔ ییٚلہِ ژٕ دُنیاہس منٛز تٔمۍ اوٚننکھ، ژٕ اوٚننکھ نہٕ رۄبن دُنیا کماونہٕ خٲطرٕ کینٛہہ، حالانکہ یہِ چھُے ژےٚ کرُن، دنیا آپ کو کمانا ہے، لیکن مقصد چھُنہٕ خدایس یہِ کینٛہہ۔ تیٚلہِ کیٛاہ چھُ مقصد رۄبس؟ وما خلقت الجن والانس إلا ليعبدون۔ رب دپان، مقصد چھُ مےٚ أمِس انسان سُنٛد یہِ، أمِس جِن سُنٛد یہِ کہِ یہِ کرِ میٲنۍ کیٛاہ؟ عبادت۔ یہِ کرِ میٲنۍ بندگی۔ اللہ تعالیٰ چھُس قرآن مجیدس منٛز اوے یاد دِلٲیی تھاوان، دپان چھُ، فأحياكم، ژٕ کوٚرمکھ مےٚ کیٛاہ؟ زِندٕ۔ ماجہِ ہٕنٛدِ شِکمہٕ منٛز اوٚنمکھ کایناتس کُن تہٕ کوٚرمکھ زِندٕ۔ پتہٕ کیٛاہ کرِ اللہ؟ دپان، امہِ پتہٕ مارتھ بہٕ ژٕ بیٚیہِ۔ بیٚیہِ انَے بہٕ ژٕ ملک الموت، بیٚیہِ نیرکھ ژٕ امہِ دُنیا منٛز۔ فأحياكم، پتہٕ کری ژےٚ بیٚیہِ پروردگار زِندٕ۔ کتہِ؟ قبرِ منٛز۔ وۄنۍ چھُنہ دیُن حساب۔ وۄنۍ چھُ گری نہ پرٛژھٕ گٲر پروردگار، اہن ژٕ مےٚ دُنیاہس منٛز اوٚنمکھ، کوٚرُتھ کیٛاہ؟ ترٛووُتھ کیٛاہ؟ پتہٕ کیٛاہ فرماوان اللہ تعالیٰ؟ ثم إليه ترجعون۔ امہِ پتہٕ گٔژھِو تُہۍ سٲری جمع از دربارِ ذاتِ پاکِ حضرتِ۔ تہٕ أتھۍ زُمرس منٛز کوٚر مےٚ تۄہہِ برونٛٹھ کنہِ پٔتمہِ جمعہ بیان کہِ رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلمو فرمو، ییٚلہِ یِم سٲری وۄنۍ جمع گژھن کتہِ؟ قیامت کہِ دۄہ۔ ثم إليه ترجعون، اللہ تعالیٰ فرماوان، امہِ پتہٕ یِن یِم سٲری جمع کرنہٕ کتہِ؟ قیامت کِس دۄہس منٛز۔ امہِ پتہٕ آسہِ قیامت کِس دۄہس منٛز نفسی نفسی، پانس پانس، النفسی النفسی۔ قرآن مجیدن کوٚر بیان، یوم یفر المرء من اخیہ، دوٚپُن، تتہِ پرزنایہِ نہٕ بوے پننِس بٲیِس۔ چھُنہ نفسی نفسی؟ و امہ و ابیہ، تتہِ پرزنایہِ نہٕ مول پننِس گوٚبرِس، موج پرزنایہِ نہٕ پننہِ کورِ۔ ییٚمہِ دۄہ نہٕ بوے پرزنایہِ بٲیِس، مول پرزنایہِ نیٚچوِس، تہٕ موج پرزنایہِ نہٕ کورِ۔ اتھ دۄہس متعلق کوٚر نبی پاکن بیان، فرموون، امہِ دۄہ رٹہِ پروردگار ستن شخصن پننِس سایس تل۔ کٔژن؟ بیان کٔژ کٔرِو؟ ہفتے گوٚو وُنہِ۔ یہِ چھُ دُنیا۔ تو وقتہٕ کیو میانیو عزیزو، ژونہِ ہُنٛد بیان کوٚر مےٚ تۄہہِ برونٛٹھ کنہِ پٔتمہِ جمعہ۔ خبر تۄہہِ یاد آسیا؟ اتھ منٛز اوس گۄڈٕنیُک سُہ شخص یُس عدل کرن وول بادشاہ آسہِ۔ کُس آسہِ؟ بادشاہ۔ بادشاہس منٛز چھُ، مےٚ کوٚر تۄہہِ پٔتمہِ جمعہ تہِ بیان، اتھ منٛز چھُ گریُک خاندار تہِ مُراد، اتھ منٛز چھُ مسجد ہُنٛد زیُٹھ تہِ مُراد، اتھ منٛز چھُ امام تہِ مُراد، الامام عادل۔ فرمو نبی تاجدار علیہ السلامن، یُس عدل کرن وول بادشاہ آسہِ، انصاف کرن وول آسہِ، انصافٕچ ترازو تھاون وول آسہِ، أمِس رٹہِ قیامت کہِ دۄہ رب پننِس۔ سُہ جوان ییٚمِس جوٲنی منٛز یاد روٗد ذاتِ ذوالجلال حضرت اللہ جل شانہ، ییٚمِس دِل ہمیشہِ روٗد کتھ سۭتۍ؟ مسجد پاکس سۭتۍ ہمیشہِ روٗد، بچپنس منٛزٕے، جوٲنی منٛزٕے توبہ استغفار کران، گۄنہن قریب گوٚو نہٕ کینٛہہ، نزدیٖک گوٚو نہٕ کینٛہہ، یہِ گۄناہ گٲری کرنہِ گوٚو نہٕ کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، أمِس تہِ رٹہِ پروردگار عالمین قیامت کہِ دۄہ پننِس سایس تل کنہِ۔ بیٚیہِ کُس حض یا رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم؟ دوٚپُن، سُہ شخص ییٚمۍ سُنٛد دِل ہمیشہِ مسجد پاکس سۭتۍ آسہِ۔ یہِ چھُنہٕ ضروٗری کینٛہہ زیُٹھُے یوت آسہِ، ہر کُنہِ۔ اگر عام انسان تہِ کرِ مسجد پاکٕچ خدمت، ییٚمہِ نیت کہِ یہِ چھُ خۄداے سُنٛد۔ اگر عام انسان تہِ مسجد ہٕنٛز بٔتۍ وٕچھِ کُنہِ جایہِ خراب، أمِس چھُنہٕ ضروٗری یہِ کینٛہہ یہِ کرِ زِٹھِس کال، ہتا یہِ بٔتۍ بدلٲوزِ، تو خود بھی اس کو بدلا سکتا ہے، کوئی پرواہ نہیں۔ ییٚمہِ نیتہٕ کہِ یہِ چھُ ثواب۔ ییٚمہِ نیتہٕ کہِ یہِ چھُ رٕژ کٲم۔ نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، دوٚپُن، تٔمِس شخصس تہِ رٹہِ قیامت کہِ دۄہ پروردگار پننِس سایس تل کنہِ۔ کُس حض میانہِ نبی؟ دوٚپُن، ییٚمۍ سُنٛد دِل ہمیشہٕ جُڑِتھ آسہِ کتھ سۭتۍ؟ یہِ وتھِ، یعنی نمازِ فجر پرِ، امہِ پتہٕ روزٮ۪س انتظار کمیُک؟ ظہرُک۔ ظہر پرِ، امہِ پتہٕ روزٮ۪س بے قرٲری کمِچ؟ عصر پرِ، امہِ پتہٕ روزٮ۪س بے قرٲری مغربٕچ۔ مغرب پرِ، امہِ پتہٕ روزٮ۪س بے قرٲری نمازِ خۄفتنٕچ۔ یعنی پنٕنۍ زندگی گُزارِ أتھی عادس منٛز، کر یی نمازِ ہُنٛد ٹایم، کر یی اللہ تعالیٰ سُنٛد فرمان تہٕ ناد۔ أمِس چھُنہٕ وۄنۍ دُنیٲوی کامٮ۪ن منٛز لگان دِل کینٛہہ، أمِس چھُنہٕ وۄنۍ دُنیٲوی کامٮ۪ن منٛز لگان مزٕ کینٛہہ، أمِس چھُنہٕ وۄنۍ دُنیٲوی کامٮ۪ن منٛز یِوان سرور کینٛہہ۔ اوے نیامہٕ صٲب کران بیان۔ کُس سا؟ نیامہٕ صٲب۔ نیامہٕ صٲبُن پیوٚو مےٚ ییٚتٮ۪تھ ضِمنن خیال۔ ضِمنن۔ خبر ژٕ ما دپکھ مےٚ نیامہٕ صٲبُن بیانا لوگُن کرُن، مگر یہِ چھم کتھ یِوان اتھ سۭتۍ، حدیثس سۭتۍ چھم کتھ رلان۔ اَوٕ موٗجوٗب پیوٚم نیامہٕ صٲب ییٚتٮ۪تھ یاد۔ اللہ تعالیٰ کٔرِن تِہنٛدۍ درجات بُلند۔ نیامہٕ صٲب کران بیان، دپُن، پرٛژھ عٲرفو پروانسے، کمو پرٛژھ؟ عٲرفو پرٛژھ پروانس۔ پروانہٕ کٔمِس ونان؟ پونپرِس حض، یُس گتھ کران۔ دپان، پرٛژھ عٲرفو پروانسے۔ کٔمِس پرٛژھُکھ؟ أمِس پونپرِس۔ پونپرِس کیٛاہ پرٛژھُکھ؟ کیٛازِ زولُتھ پان درنار؟ ہیا پونپریو، ژٕ یتھ شمہس چھُکھ گتھ کران، گتھ کرُن گوٚو پوٚز۔ تلہ مےٚ ون، گتھ کٔرِتھ کیٛازِ ژھُنُتھ پنُن پان زٲلِتھ؟ گتھ کٔرِتھ کیٛازِ چھُکھ ژٕ پنُن پان اتھ شمہس پٮ۪ٹھ زالان؟ دپان، اورٕ ووت واپس، سُہ چھُ مشتاق دیٖدارس۔ پونپُر دپان، سُہ ہسا چھُ مشتاق کتھ؟ سُہ چھُنہٕ مشتاق اتھ شمہس کینٛہہ، سُہ چھُنہٕ مشتاق اتھ لایٹہِ کینٛہہ، سُہ چھُنہٕ مشتاق اتھ کینٛہہ یۄس یہِ ظٲہری روشنی چھِ۔ نہ، نہ۔ دپان، سُہ چھُ مشتاق دیٖدارس، مٔرِتھ دوٚپنم کر گفتار۔ کر مٔرِتھ دوٚپنم، مٔرِتھ دوٚپنم کر گفتار۔ سُہ چھُ مشتاق کتھ؟ بلال حبشی رضی اللہ تعالیٰ عنہ چھُنا دپان، یہِ اوس اکہِ دۄہ بٮ۪مار۔ کیٛاہ اوس؟ بٮ۪مار۔ ییٚلہِ بٮ۪مار اوس، یہِ اوس کٲفِر سُنٛد غلام۔ أمۍ دوٚپ أمِس، بہٕ حض چھُس بٮ۪مار، بہٕ ہٮ۪کہٕ نہٕ آز کٲم کٔرِتھ، واریاہ بُخار چھُم۔ أمۍ دوٚپُس، دِکھ یہِ جَو مےٚ صُبحس تام پیٖسِتھ، دِمَے بہٕ غذا، دِمَے بہٕ تنخواہ، دِکھ نہٕ، اکھ دِمَے سزا، مُمکِن چھُ بیٚیہِ ما کڑَتھ نوکری منٛز تہِ۔ حبشہٕ پٮ۪ٹھ اوس آمُت غلام کٲم کرنہِ۔ دپان، بلال، بہٕ گوٚوُس مجبوٗر، گژھِ نا؟ پیٹ پالنے کے لیے تو کچھ بھی کرنا پڑتا ہے، چھُنا؟ انسان چھُ دپان، مےٚ پیٚیتن حرام کماوُن، سوٗد کماوُن، مگر کر کیٛاہ؟ مےٚ چھُنہ عیال پالُن۔ بلالن دوٚپ، مےٚ تہِ لٲج کٲم کرٕنۍ، بہٕ چھُس مجبوٗر۔ دپان، یان مےٚ یہِ جَو لوگ پیٖسُن، اپٲرۍ چھُ سارنٕے ہُنٛد گُزر گژھان وتہِ پٮ۪ٹھ۔ دپان، سٲری چھِم پرٛژھان، اے حبشِکہِ غلام، ژٕ کیٛاہ کران؟ دپان، ساروٕے ییٚلہِ مےٚ یہِ ووٚن، ژٕ کیٛاہ کران، ژٕ کیٛاہ کران؟ ساروٕے پرٛژھُم، مگر ہمدردا لوگُم نہٕ کٲنٛسہِ۔ کٲنٛسہِ ووٚنُم نہٕ، اے بلال، ژٕے چھُکھ بٮ۪مار۔ کٲنٛسہِ ووٚنُم نہٕ، اے بلال، ژٕے چھُکھ تکلیفس منٛز۔ کٲنٛسہِ ووٚنُم نہٕ، اے بلال، وَلہ بہٕ دِمَے مدد۔ دپان، واریاہ آیہِ یپٲرۍ، دپان ییٚلہِ سٲری آے تہٕ درٛاے، دپان اینڈس پٮ۪ٹھ آو جناب محمد۔ حضوٗرن گوٚو اپٲرۍ گُزر، مگر بلال زانہِ ہا نہٕ أمِس امہِ ساتہٕ نوٚوُے نوٚوُے۔ أمۍ اوس ناوٕے یوت بوٗزمُت تاجدار سُنٛد، مگر بُتھِ اوسُن نہٕ وُچھمُت کینٛہہ۔ أمۍ اوس حضوٗرن ہُنٛد گُفتار یوت بوٗزمُت باقین زبٲنیو پٮ۪ٹھ سۭتۍ، مگر بظٲہِر اوسُس نہٕ مُلاقات گوٚمُت تاجدارس سۭتۍ کینٛہہ۔ یام اپٲرۍ گوٚو گُزر رسول کریٖمس۔ أمِس پیٚیہِ حبشی کِس غۄلامس کُن نظر۔ أمۍ وُچھ یہِ بٮ۪مار۔ کیٛاہ وُچھ؟ تکلیٖف وُچھُن، بُخارٕکۍ آثار وُچھِن أہٕنٛدِس بُتھِس پٮ۪ٹھ، رویس پٮ۪ٹھ۔ حضوٗر گوٚس نزدیٖک، دوٚپنس، "اے حبشی کہِ غۄلام، ژٕ کیٛاہ کران؟" یِہوٚے سوال چھُ أمِس اَمہِ برونٛٹھ واریاہو کوٚرمُت۔ ییٚلہِ بار بار کٲنٛسہِ اَکُے سوال کران، أمِس کیٛاہ کھسان پتہٕ؟ بلال حبشیَس کھٔژ اَمی ساتہٕ کیٛاہ؟ شرارت۔ دوٚپنس، وُنیُک تام یِم تہِ یپٲرۍ آے، یِمو پرٛژھ مےٚ یِہوٚے سوال، مگر ہمدردا لوگُم نہٕ کٲنٛسہِ۔ وۄنۍ کیٛاہ فٲیدٕ چھُے مےٚ ژےٚ وَنُن؟ چھُکھ نا وُچھان بہٕ کیٛاہ چھُس کران؟ نیر گژھ، کر پنٕنۍ کٲم، نیر پانس۔ دپان تاجدارن ییٚلہِ نظر ترٲو، دوٚپُن، ییٚمِس چھِ شرارت کھٔژمٕژ۔ ووٚتھ تہٕ درٛاو۔ دپان یام حضوٗرن قدم جورا کٔڑۍ، بلالن دِژنس پٔتۍ کِنۍ کرٛٮ۪کھ، دوٚپنس، اے عربہٕ کہِ شخصا، اے جوانا، وَنیمَے نا، ییٚتہِ ہا چھِ سٲری پرٛژھٲنی یوت، مگر ہمدرد لوٚگ نہٕ مےٚ وُنیُک تام کٲنٛسہِ۔ فرماوان حضوٗر ووٚتھ تہٕ درٛاو، منٛزٕ گوٚو پہرا۔ بلال حبشی سٕنٛدِ خٲطرٕ اوٚن نبی پاکن دۄدٕ گِلاس۔ کیٛاہ ووٚنُن؟ حالانکہ امہِ ساتہٕ چھُنہٕ یہِ مُسلمان، بلال حبشی چھُنہٕ امہِ ساتہٕ کلمس منٛز، اسلامس منٛز دٲخل گوٚمُت، مگر یام تاجدارن یہِ دۄدٕ گِلاس اوٚن، یہِ دیُتُن بلال حبشیَس۔ اتہِ أنِن مُزملٕچ رِدا تہٕ یہِ ترٛٲونس۔ دوٚپنس، یہِ رٹھ، ژٕ چھُکھ بٮ۪مار، ژٕ چھُکھ تکلیٖفس منٛز، ژےٚ چھُے واریاہ زیادٕ وٕنکٮ۪ن تکلیٖف، ژٕ کر آرام، ژےٚ چھے کمِچ ضروٗرت؟ یہِ ووٚتھُس واپس، دوٚپنس، بہٕ حض کرٕ ہا آرام، مگر مےٚ چھُ مٲلکن ووٚنمُت، اگر نہٕ یہِ جَو صُبحس تام کیٛاہ آسی، پیٖسِتھ آسی، بہٕ دِمَے چوب، بہٕ دِمَے مار، بیٚیہِ دِمَے نہٕ غذا، بیٚیہِ دِمَے نہٕ تنخواہ۔ بہٕ چھُس دَپان، کَر کیٛاہ؟ اگر مےٚ آرام کوٚر، سُہ یِیَم صُبحس کیُتھ، بہٕ کیٛاہ دِمَس؟ یہِ ووٚتھُس واپس، تاجدار علیہ السلام دوٚپنَس، بلال، تیرا کام آرام کرنا ہے، میرا کام تیرا یہ جو۔ دوٚپنَس، میٲنۍ کٲم چھِ چون یہِ جو پیٖسُن، چٲنۍ کٲم گٔے آرام کرٕنۍ۔ راتس چھُ تاجدار ہمدرد بنان کٔمِس؟ یہِ کیٛاہ چھُ راتس کران؟ پیٖسان۔ ہُمۍ کوٚر راتس آرام، صُبحس ییٚلہِ ٹایم ووت تہٕ حضوٗر ہیوٚتُن نیرُن، کرٛٮ۪کھ دِژٕس بلال حبشیَس۔ دوٚپنَس، مےٚ وَن تہٕ، ناو کیٛاہ چھُے؟ روزان کتہِ چھُکھ؟ یُتھ خوٗبصوٗرت چھُنہٕ مےٚ عربس منٛز، یِتھۍ اخلاق چھِنہٕ مےٚ عربس منٛز وٕچھمٕتی کٲنٛسہِ، یِتھۍ مےٚ ژےٚ منٛز وٕچھ۔ ژےٚ کیٛاہ چھُے ناو؟ ژٕ کمہِ خاندانُک؟ ژےٚ کُس چھُے مول؟ سورُے بایو ڈاٹا بلال پرٛژھان۔ اورٕ ووٚتھُس محمد رسول اللہ، دوٚپنَس، اے حبشی کہِ غلام، انا محمد رسول اللہ۔ بلال حبشیَن ییٚلہِ یہِ ناو بوٗز، دوٚپنَس، تاجدار زون مےٚ حض، غاش ووٚن مےٚ حض، وُنیُک تام اوسُم بوٗزمُتُے یوت، لیکن یوٗت مےٚ بوٗزمُت، تَمہِ کھۄتہٕ زیادٕ نرم دِل حض چھُکھ یا رسول اللہ، تَمہِ کھۄتہٕ زیادٕ حلیٖم حض چھُکھ یا رسول اللہ۔ چٲنۍ اخلاق، چون گُفتار، چون وۄتھُن تہٕ چون بِہُن، اے محبوب علیہ السلام، أمۍ حض کوٚرنس فدا، أمۍ حض کوٚرنس دیوان۔ یِہوٚے بلال آو تتہِ سیٚکہِ پٮ۪ٹھ، کوٚرُن رسول کریٖمن یِنہِ خٲطرٕ چوب رٹٕنۍ برداشت۔ مےٚ دوٚپمَس، بلال، کیٛاہ دلیٖل، کیٛاہ وجہ؟ یورٕ ووٚتھ نعمت صٲب، دوٚپُن، پرٛژھ عٲرفو پروانس، ہتا وُچھ پرُژھ عٲرفو پروانس، کیازِ زولُت پان در نار؟ اورٕ ؤتھۍ واپس، سُہ چھُ مشتاق دیٖدارس۔ بلال چھُ گوٚمُت فدا جناب محمد۔ بلال چھُ گوٚمُت دیوانہٕ رسول تاجدارس۔ پلو آے نٮ۪بر کڑنہٕ بلال حبشی رضی اللہ عنہس، کُلِس سۭتۍ آو گنڈنہٕ بلال حبشی رضی اللہ عنہ، کٔنڈۍ لورِ سۭتۍ آیہِ چوب دِنہٕ بلال حبشیس۔ دپان یِم کٔنڈۍ ٲسۍ مازس منٛز اژان، کرٛٮ۪کھ اوس دِوان سیدنا بلال حبشی۔ ناو اوس ہٮ۪وان جناب محمد رسول اللہ، ناو اوس ہٮ۪وان ذاتِ پاکہِ حضرتِ۔ اے بلال، یہِ کس چھُکھ دیوانہٕ گوٚمُت؟ دوٚپُن، بس جناب نبی تاجدارس۔ سختی برداشت کران، چوب برداشت کران۔ اے میانیو جوانو، نبی تاجدار علیہ الصلوۃ والسلامن فرمو، سُہ شخص ییٚمِس دِل روٗد اٹیچ کتھ سۭتۍ؟ مسجد پاکس سۭتۍ ہمیشہ، ہر وقت، ہر لحاظ۔ یہِ چھُ دپان، نمازِ فجر کر مۄکلاوان تہٕ ظہرُک کران انتظار۔ یہِ چھُنہ دیوان، أمِس چھُنہ محبت أنٛدرٕ سنیومُت۔ نبی تاجدار علیہ الصلوۃ والسلامن کوٚرُن بیان، دوٚپُن، پوٗنٛژِم شخص چھُ سُہ شخص۔ کُس حض یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپُن، ورجل دعته امرأة ذات منصب وجمال فقال إني أخاف الله۔ اوٚتام کٔژ گٔے؟ ژور۔ یہِ کٔژِم چھُ؟ فرمو رسول کریم، سُہ شخص ییٚمِس خوٗبصوٗرت لڑکی بُلاے۔ کیٛاہ؟ خوٗبصوٗرت لڑکی بُلاے، کال کرٮ۪س، میسیج کرٮ۪س، یا what ever سمکھنہِ یِیَس نزدیٖک، فیس ٹو فیس ونٮ۪س، ول سا ہے، مےٚ سۭتۍ کر ملاقات۔ مگر یہِ جوان، ییٚمِس یہِ خوٗبصوٗرت لڑکی بُلایہِ، ییٚمِس یہِ حسیٖن و جمیٖل لڑکی بُلایہِ، یوسف علیہ الصلوۃ والسلامس پٮ۪ٹھ گٔے فدا کۄس؟ زلیخا۔ دپان، ستن تہہ خانن تل اوس زلیخا سُنٛد کمرٕ۔ ستھ دروازٕ ٲسۍ پٮ۪وان گۄڈٕ کھُلاوٕنۍ تہٕ ادٕ اوس یِوان کٔمۍ سُنٛد کمرٕ؟ اوٚتُے اوٚن أمۍ بُلٲوِتھ حضرت یوسف علیٰ نبینا علیہ الصلوۃ۔ ارادٕ چھُس مگر غلط، ارادٕ چھُس گۄناہ گٲری ہُنٛد زلیخا، ارادٕ چھُس بے حیٲیی ہُنٛد، ارادٕ چھُس بدکٲری ہُنٛد۔ یِم جوان تنہٲیی منٛز گژھن، دپان، اسہِ چھُنہٕ وُچھان کانٛہہ۔ یِم جوان ہوٹلن منٛز گژھان، دپان، اسہِ چھُنہٕ وُچھان کانٛہہ۔ یِم جوان ییٚتہِ پٮ۪ٹھ نٮ۪بر گژھان، دپان، اسہِ چھُنہٕ وُچھان کانٛہہ۔ یِم جوان بے حیٲیی تہٕ بدکٲری کرنہِ پننٮ۪ن گرٕ واجنٮ۪ن أتی تراوان تہٕ غٲر محرمن سۭتۍ غلط تعلقات تھٲوِتھ، دپان، اسہِ چھُنہٕ وُچھان کانٛہہ۔ سُنو، تِمن کیُتھ ایمان، تِمن کیُتھ خوف، تِمن کیُتھ غم۔ حضرت یوسف علیٰ نبینا علیہ السلامس چھُ اورے زلیخا ونان، یہِ چھنہٕ عام خاتوٗن کینٛہہ، یہِ چھِ مصر کِس بادشاہ سٕنٛز گرٕ واجیٚنۍ، عزیزِ مصر سٕنٛز۔ أہنٛدِس حُسنس تہِ اوس نہٕ ونُن، نہ نہ، أمِس ٲسۍ مصرٕکۍ بٔڑۍ بٔڑۍ رؤسا فدا گٔمٕتۍ۔ مگر یہِ چھُ یورے ونان یوسف علیہ السلامس۔ مگر یوسف علیہ الصلوۃ والسلام ووتُس، دوٚپنس، اے زلیخا، ژٕ چھکھ دپان تنہٲیی منٛز ستن کمرن تل، ستن پردن تل چھکھ ونان، ول أسۍ کرو گۄناہ، چون ایمانا کیُتھ، میون ایمان چھُ ییٚمہِ آیہِ، میون رۄب چھُے مےٚ ییٚتٮ۪تھ تہِ وٕچھان۔ اگر نہٕ وۄنۍ میٲنِس خۄدایس پٮ۪ٹھ ژٕ ایمان چھکھ انان، نۄمن پننٮ۪ن خۄداین ہُنٛد تہِ کر تہٕ لحاظ۔ یِمے وٕچھان چھِ، زُلیخان تُج پنٕنۍ ژادر، یہِ ترٲوٕن یِمن پٮ۪ٹھ۔ دوٚپنس، وۄنۍ ما چھِ یِمن ہٕنٛز پریشٲنی؟ دوٚپنس، ژےٚ چھے نہٕ یِمن ہٕنٛز پریشٲنی، مجھے اپنے رب کا خوف ہے۔ مجھے اپنے پروردگار کا خوف ہے، میں یہ گناہ نہیں کر سکتا۔ بہٕ چھُس گۄناہ مٹاونہِ آمُت، بہٕ چھُس گۄناہن قلع قمع کرنہِ آمُت۔ دوٚپنس، اے یوسف، ژٕ چھُکھ نا وٕچھان، ژٕ کٔمۍ سٕنٛز فرمٲیش چھُکھ ٹھُکراوان؟ بہٕ چھسے بادشاہ سٕنٛز گرٕ واجٮ۪نۍ۔ دوٚپنس، ژٕ چھکھ دُنیٲوی بادشاہ سٕنٛز گرٕ واجٮ۪نۍ، بہٕ چھُس تٔمِس بادشاہ سُنٛد بندٕ، ییٚمۍ یہِ کائنات بنٲو۔ مےٚ چھُ خوف کٔمۍ سُنٛد؟ میون رۄب چھُ مےٚ وٕچھان، میون خۄدا چھُ مےٚ وٕچھان۔ دوٚپنس، یوسف، اگر انکار کوٚرُتھ، سزا ہیٚکہِ میٖلِتھ۔ کیٛاہ؟ جیل ہیٚکہِ میٖلِتھ۔ دوٚپنس، کوئی غم نہیں۔ یہِ گوٚو دُنیٲوی سزا، معموٗلی، مگر بہٕ چھُس تمہِ سزا نِش کھوژان، یُس سزا تیار چھُ کوٚرمُت ذاتِ پاکہِ حضرتِ۔ دوٚپنس، چون کیٛاہ غرض؟ دوٚپنس، میں نہیں کروں گا، میں نہیں کروں گا۔ تہمت لگٲوٕکھ حضرت یوسف، تہمت لگٲوٕکھ یوسف علیہ السلام۔ عزیزِ مصرن ییٚلہِ بوٗز تہٕ آو یوسف علیہ السلام کوٚت برنہٕ؟ قٲد خانس منٛز، جیل۔ ییٚلہِ جیل بوٚر عزیزِ مصرن، رمبت دوٚپنس، میرے یوسف، غم نہ کرنا، میں سارا حال آپ کا دیکھ رہا ہوں۔ چلو، کوئی مسئلہ نہیں، ژٕ گژھکھ جیل، مگر اے یوسف علیٰ نبینا علیہ السلام، یاد تھاو، یِہوٚے جیل بناو بہٕ چانہِ خٲطرٕ مقدرُک بٲعث۔ دپان أتھۍ جیلس منٛز لٲگۍ یوسف علیہ السلامن تِم تعبیٖر ونٕنۍ۔ کانٛہہ اوس خواب وٕچھان تہٕ یوسف اوسُس علیٰ نبینا علیہ السلام کیٛاہ ونان؟ تعبیٖر ونان۔ یہِ تعبیٖر اوس پوٚز نیران۔ أمۍ ؤنۍ یِمن 6 رٮ۪تھ برونٛٹھ خبر، دوٚپنکھ، یتھ یی قحط سٲلی، فلٲنی چیٖز گژھِ، فستٲنی چیٖز گژھِ، فلٲنی جایہِ تھٲیِو تُہۍ تمام چیٖز مہیا۔ فرماوان تی سپدیو۔ یام جیلہٕ منٛز نٮ۪بر درٛاو حضرت یوسف علیٰ نبینا علیہ السلام، اوٚتام اوس مصرُک غلام، لیکن جوں ہی جیل سے چھوٹ گیا، اب غلام نہیں، مصر کا بادشاہ بن گیا۔ کتھ بُنیادس پٮ۪ٹھ؟ تقویٰ۔ کتھ بُنیادس پٮ۪ٹھ؟ تقویٰ کِس بُنیادس پٮ۪ٹھ، پرہیزگٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ، خدائے خوف سٕنٛدِس بُنیادس پٮ۪ٹھ۔ جب یہ خوف پیدا ہو جاتا ہے نا میرے عزیزو، پھر اللہ سب کو آپ کی طرف پھیر ہی دیتا ہے۔ مگر یہِ خوف گژھِ گۄڈٕ ژےٚ تہٕ مےٚ پٲدٕ۔ نبی پاک علیہ السلامن فرمو، سُہ شخص یی قیامت کہِ دۄہ رۄب سٕنٛدِس سایس تل رٹنہٕ، ییٚمِس خوٗبصوٗرت خاتوٗن بُلایہِ، لڑکی بُلایہِ، دپٮ۪س، ولہٕ کیٛاہ کرو؟ گۄناہ۔ مگر یہِ جوان ونٮ۪س اورٕ واپس، اے خاتوٗن، انی اخاف اللہ، بہٕ چھُسے کھوژان پننِس پروردگارس۔ سۄ خاتوٗن گٔے نا بنی اسرائیل کِس تٔمِس بادشاہس تہٕ مالدارس۔ تٔمۍ دوٚپنس، بہٕ دِمے، مگر مےٚ سۭتۍ چھُے گۄناہ کرُن۔ یہِ آیہِ بیٚیہِ واپس، بچن نِش وٲژ، پتہٕ گٔے بیٚیہِ أمِس مالدارس۔ اتہِ گٔیَس نہٕ گرِ وٲتِتھ اوسُس نہٕ بچن ہُنٛد فاقہٕ روزُن گژھان۔ اتہِ ٲس بیٚیہِ نیران، بیٚیہِ ٲس گژھان أمِس مالدارس، یہِ اوسُس بیٚیہِ ونان یِہوٚے کتھ، مےٚ سۭتۍ کر گۄناہ۔ ٲخٕر کار یہِ ٲس مجبوٗر۔ أمۍ دوٚپنس، ییٚلہِ ژٕ أتھۍ منٛز رٲضۍ گژھکھ تہٕ ولہٕ۔ فرماوان، أمۍ دوٚپنس، گۄڈٕ کر میانہِ ییٚمہِ مکانٕکۍ سٲری دارِ بار بنٛد۔ ییٚلہِ أمۍ خاتوٗن یِم دارِ بار بنٛد کٔرۍ، پردٕ ترٲیِن، باقٕے چیٖز کٔرِن، وۄنۍ ییٚلہِ یہِ مالدار أمِس قریٖب ووت، أمِس خاتوٗنہِ وٕچھُن کیٛاہ؟ نٹھ، تھر۔ یہِ ووٚتھُس یہِ مالدار، دوٚپنس، دارِ تہِ گٔے بنٛد، دروازٕ تہِ گٔے بنٛد، لایٹ تہِ گٔے بنٛد، ژےٚ کیٛازِ چھے نٹھ؟ دوٚپنس، مےٚ چھَنہٕ دُنیہِکٮ۪ن خلقن ہٕنٛز نٹھ کینٛہہ۔ بوٚڑ بٔڑِن دِنن تِم پامہٕ، تِم دِنم طعنہٕ، تِم وننم بُربل، مجھے اس کا کوئی گلہ نہیں ہے۔ دوٚپنس، تیٚلہِ؟ دوٚپنس، اکہِ ییٚمہِ مکانٕچ اکھ دٲر روٗز یلے۔ دوٚپنس، کون سی کھڑکی ہے وہ میرے مکان کی؟ دوٚپنس، سن اے بادشاہ، نہ وہ تیرے سے بند ہوگی، نہ وہ میرے کرنے سے بند ہوگی۔ دوٚپنس، مجھے یہ بتا وہ کھڑکی ہے کون؟ دوٚپنس، وہ میرے اللہ کی کھڑکی ہے۔ ییٚمِس پٮ۪ٹھ مےٚ کیٛاہ چھُ اوٚنمُت؟ دوٚپنس، تہِ کیٛاہ؟ دوٚپنس، مےٚ وٲتۍ بچپن پٮ۪ٹھ، جوٲنی پٮ۪ٹھ وُنیُک تام پننِس عصمتس کیٛاہ کران؟ پننِس حیاہس کران رٲچھ، پننِس پردس کران رٲچھ۔ مگر یام مےٚ وۄنۍ خۄداین عیال سوٗز، مےٚ گوٚو نہٕ پننِس عیال سُنٛد فاقہٕ روزُن برداشت، بچن ہُنٛد فاقہٕ روزُن برداشت۔ بہٕ ییٚلہِ یورٕ چھَس گژھان، تِم چھِ مےٚ پلون دِوان لما، موجی اوٚنُتھ نا سانہِ خٲطرٕ کینٛہہ، أسۍ ہے فاقے۔ اتہِ چھُم نہٕ یِہُنٛد ودُن گژھان برداشت۔ اتہِ چھَس واپس یِوان، توے آیہِ سے مجبوٗرن چٲنِس دروازس پٮ۪ٹھ۔ مگر ژےٚ تُلُتھ میانہِ مجبوٗری ہُنٛد غلط فٲیدٕ۔ بہٕ چھَس دپان، ییٚلہِ مےٚ رۄب قیامت کہِ دۄہ کھڑا کرِ، اے مالدارو، بہٕ چھَس دپان، بہٕ کیٛاہ ونہٕ تٔمِس خۄدایس؟ سُہ دپہِ نا مےٚ، ژےٚ گوٚوُے نا بچن ہُنٛد ودُن برداشت، اولادن ہُنٛد ودُن برداشت، ژےٚ کُنتھا پنُن حیا، ژےٚ کُنتھا پنٕنۍ عصمت، ژےٚ کُنتھا پنُن یہِ تمام چیٖز؟ توے ہا چھَس ودان مالدارا۔ دپان مالدارن ییٚلہِ یہِ بوٗز، أمۍ دوٚپنس، خاتوٗن، غریٖبی ہٕنٛدِس حالتس منٛز چھکھا ژٕ یوٗت کھوژان پروردگارس؟ یتھ محتٲجی ہٕنٛدِس حالتس منٛز چھکھا ژٕ یوٗت کھوژان رۄبِ ذوالجلالس؟ ییٚمۍ خۄداین مےٚ یوٗت سوٗز، ییٚمۍ رۄبن مےٚ ییٖژاہ دولت سوز، مےٚ کوتاہ پزِ تٔمِس رۄبِ ذوالجلالس کھوژُن؟ دوٚپنس، جا میری بہن، جتنا مال تجھے چاہیے اتنا لے جا، آج کے بعد میں کبھی یہ گناہ نہیں کروں گا۔ موسیٰ کلیم اللہ کھوٚت کوہِ طور رۄبس سۭتۍ کلام کرنہِ۔ رۄب ووٚتھُس، دوٚپنس، موسیٰ، کلام کرو ژٕ تہٕ بہٕ پتہٕ، گۄڈٕنہِ میٲنِس نیکوکار بندس سلام۔ دوٚپنس، رۄبا، روزان کتہِ؟ دوٚپنس، فلٲنی جایہِ۔ ناو کیٛاہ؟ فلٲنی۔ سورُے ایڈریس ییٚلہِ دیُتنس، ییٚلہِ موسیٰ اوٚت ووت، أمۍ وُچھ یِہوٚے گۄناہ گار اتہِ، یُس نہ لُکن منٛز اوس گۄناہن منٛز کیٛاہ فیمس۔ أمۍ وُچھ یِہوٚے گۄناہ گار۔ أمۍ دوٚپ پروردگارس، دوٚپنس، رۄبا، یہِ چھُ گۄناہ گار۔ دوٚپُن، موسیٰ، تھا، یہِ اوس گۄناہ گار، لیکن وۄنۍ چھُ۔ موسیٰ گوٚو أمِس، دوٚپُن، مےٚ وَن تا، ژےٚ کیٛاہ کوٚرُتھ یوٗت؟ ژےٚ چھُے رۄب گوٚمُت کیٛاہ مہربان؟ یہِ ووٚتھُس واپس، دوٚپنس، موسیٰ، مےٚ نہ حظ چھے نہٕ زیادٕ عملہٕ تہٕ زیادٕ عبادت کینٛہہ۔ دوٚپنس، نا، توتہِ وَن۔ دوٚپنس، مجبوٗر تہٕ لاچار خاتوٗن آے۔ أمِسٕے اوس نہٕ غذا خٲطرٕ کینٛہہ، کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ بہٕ گٔیَس أمِسٕے گۄناہ کرنہٕ خٲطرٕ تیار، لیکن یام بہٕ گۄناہ کرنہِ ووتُس، مےٚ پیوٚو یاد ذاتِ پاکِ حضرت موسیٰ، میں نے اس عورت کو چھوڑ دیا، مصلیٰ بچھایا، اللہ سے معافی مانگی، توبہ کر لیا، خدایس ہیٚژٕم معٲفی۔ اے جوان، اے بادشاہ، اے مالدار، مبارک ہو، اللہ نے تیری توبہ قبول فرمائی ہے۔ سلام سوزی ذات ذوالجلال حضرت۔ اسہِ منٛز تہِ کۭتیاہ گۄناہ گار چھِنہ سٲری؟ توبہٕ کرو، معٲفی منٛگو پروردگارس۔ زمان چھُ تیزی سان لمان، اسہِ نِش جُدا گژھان، چھُنہ وسان دۄہ کھۄتہٕ دۄہ سانہِ زندگی اکھ دۄہ۔ یہِ جوان ونٮ۪س اورٕ واپس، دپٮ۪س، ژٕ چھکھ مےٚ گۄناہ خٲطرٕ بُلاوان، مگر انی اخاف اللہ، بہٕ چھُسے کھوژان پروردگارس۔ کٔژ گٔے؟ پانٛژھ۔ فرمو رسول کریم صلی اللہ علیہ وسلم، ورجل، شیٚیِم شخص سُہ کُس حظ؟ تصدق بصدقة فأخفاها حتى لا تعلم شماله ما تنفق بيمينه۔ نبی پاکن فرمو، شیٚیِم سُہ شخص ییٚمۍ کٲنٛسہِ غریٖبس، یتیٖمس، محتاجس، بے کسس، بے سہارس مدد کوٚر۔ کمہِ سۭتۍ؟ دٔچھنہِ مگر کھوورِس اتھس لٔج نہٕ پتہ۔ اوے آیے وننہٕ بیت المال کھوٗلِو۔ کیٛاہ؟ پننٮ۪ن علاقن منٛز کھوٗلِو کیٛاہ؟ بیت المال۔ مگر یِم بیت المالس زِٹھۍ آسن، یِم گژھن نہٕ پتہٕ ایکسپوز تٔمِس کرٕنۍ کینٛہہ، ییٚمِس أمۍ مدد۔ آز کر چھِ وۄنۍ بیت المالس منٛز مالدارٕے نِوان، پتہٕ چھِس نہٕ واپسٕے دِوان۔ چھُنہ؟ غریٖبن تام چھُنہٕ سُہ واتان وۄنۍ۔ ہُمِس اوس حاجت کینٛژس ٹایمس، چلو ٹھیٖک۔ پتہٕ چھُس دپان، وۄنۍ حض دِمے فلٲنی دۄہ واپس۔ وۄنۍ ییٚلہِ یِم بیت المال أمِس واپس منٛگن، سُہ ما چھُ اتھ مستحق آسان امیُک؟ بہٕ چھُس دپان، ہے کِہیٖنۍ ہسا، ہے کتہِ سا، ہے کیُتھ سا۔ ییٚمِس یہِ واتُن گژھِ ہے، تٔمِس چھُنہٕ۔ یہِ چھُ بوٚڑ مرضی۔ حضوٗرو فرموو، شیٚیِم سُہ شخص ییٚمۍ دٔچھنہِ اتھٕ کٲنٛسہِ غریٖبس، مسکیٖنس، بیٛاکھ گوٚو اعلانن مسجد پاکس چھُ کانٛہہ چیٖز ضروٗرت، یہِ گوٚو اعلانن، کانٛہہ کرِ رۄپیس 5000، تاکہِ بیٚیِس یی امہِ سۭتۍ کیٛاہ؟ یہِ چھُنہٕ سُہ کینٛہہ کہِ دٔچھنہِ اتھٕ کرو تہٕ کھوورِس اتھس نہٕ پتہٕے، نہ، یہِ چھُنہٕ ییٚتٮ۪تھ، یہِ چھُ تتٮ۪تھ یُس کیٛاہ آسہِ؟ غریٖب آسہِ، محتاج آسہِ، مسکیٖن، تاکہِ أمِس گوٚژھ نہٕ عزتس پٮ۪ٹھ واتُن اثر، تاکہِ أمِس گوٚژھ نہٕ عزت پامال گژھُن لُکن منٛز، یہِ گوٚژھ نہٕ خجل گژھُن لُکن اندر۔ یہِ ہیٚکہِ کٲنٛسہِ تہِ کنڈِشن گٔژھِتھ۔ کالچن چھُ مالدار، صُبحس ہیٚکہِ فُٹ پاتھس پٮ۪ٹھ یِتھ۔ یہِ ہیٚکہِ کٲنٛسہِ تہِ گٔژھِتھ۔ مگر وۄنۍ یُس أمِس مدد کرِ، دپان ٲسۍ نیکی کر، مگر آز چھُ نیکی کر فیس بُک پہ ڈال۔ وُنہِ چھُ آسان نِنہٕ، ہے ٹھٔہر سا، ٹھٔہر سا، گۄڈٕ تُل سا کملہِ فوٹو، بہٕ ترٛاوے ژےٚ کمل پٮ۪ٹھ، اتھ تُل مےٚ کیٛاہ؟ فوٹو۔ أمِس چھُ گۄڈٕ کیمرہ مین کینٛہہ نۄم بلاے چھِنہ سۭتۍ آسان۔ یِم چھا دِوان بتہٕ میوٚنٛڈ؟ چھِنہٕ دِوان کھٮ۪نہٕ۔ بوٗٹھ چھِنہٕ دِوان لاگنہٕ۔ بوٗٹھ چھُ لاگُن، اتھ تہِ چھُ ویٖڈیو۔ انسان چھُ پکان، اتھ تہِ ویٖڈیو۔ ہے، یہِ کیٛاہ؟ یہِ چھُ بلا ضروٗرت۔ یِم چھِنہٕ ضروٗرت۔ وتہِ پکہِ، سلام کرِ کٲنٛسہِ، تُل سا۔ کیٛاہ ضروٗرت ہے؟ زندگی جینا ہے، مگر یہِ گژھِ تمہِ آیہِ انسان گُزارُن، ییٚمہِ سۭتۍ أمِس رٲضۍ گژھِ ذاتِ پاکہِ حضرتِ۔ اَسہِ چھُنہٕ، أسۍ چھِ مٔشیٖد منٛز ژاے، نٮ۪بر درٛاے، کٲنٛسہِ ہُنٛد ژاے، بتہٕ میوٚنٛڈ کھیوٚو، اَمہِ بغٲر چھَنہٕ اَسہِ کٲمٕے۔ اس لیے کٲنٛسہِ ییٚلہِ مدد کرو، غریٖبس، مسکیٖنس، یہِ کَمہِ سۭتۍ کرو؟ یتھ اتھس تہِ گٔژھ نہٕ پتہ لگٕنۍ کہِ یہِ چھُ مدد، یہِ چھُ أمِس غریٖبس کیٛاہ؟ مدد۔ نتہٕ اگر یہِ مدتہٕ بلاے، یہِ اوس نا سُہ اللہ والٮ۪ن سۭتۍ درٛایے سُہ نفرا اکھ، سُہ اوس بِچور ژوٗر کران۔ کیٛاہ اوس کران؟ ژوٗر۔ وۄنۍ کوٚرُس خۄدایَن ہدایت۔ وۄنۍ یَتھ تہِ مٔشیٖد منٛز یِم اَژان ٲسۍ، پَتہٕ ٲسۍ تِم دَپان، دِوان ٲسۍ مثال، "یہ دیکھو، یہ بہت بڑا چور تھا، ہیں؟ اللہ نے اس کو ہدایت کی، اب یہ راست پہ آ گیا۔" ووٚتھ۔ اَمہِ پَتہٕ درٛایا اَتہِ مٔشیٖد منٛز، گٔے بیٚیِس مٔشیٖد منٛز، اَتہِ تہِ دِژ، "یہ بہت بڑا چور تھا، اللہ نے اس کو ہدایت دی۔" اَمہِ پَتہٕ ووت، گٔے بیٚیِس مٔشیٖد منٛز، دِژٕکھ مثال، "یہ بہت بڑا چور۔" یہِ ووت دوٚپمَس واپس، دوٚپنَس، "یوٗت ژوٗر ٲسِتھ اوسُس نہٕ بہٕ یوٗت بدنام، یوٗت بہٕ تۄہہِ ایٖمان أنِتھ وۄنۍ بدنام کوٚرمُت۔" یہِ چھُ حض گژھان؟ ہے، وٕچھ سا، یہِ اوس ژوٗر، وۄنۍ یا اوس مۄکلیو۔ اب اس کو بار بار دہرانے کی کیا ضروٗرت؟ یہِ کیٛاہ گوٚو؟ أمِس کیٛاہ گوٚو شرارت؟ دوٚپنَس، "ہتو، یوٗت اوسُس نہٕ بہٕ ژوٗر ٲسِتھ بدنام، یوٗت بہٕ تۄہہِ وۄنۍ بدنام کوٚروس۔ میٛٲنۍ نَے کٲنٛسہِ پَیی ٲس، تۄہہِ کوٚڑوس بہٕ أٹۍ أٹۍ۔" یِہوٚے چھِ سٲنۍ حالت۔ بنے سُہ مُسلمان اکھا، تٔمِس آیہِ اکھ جماعتھا یورٕ، ہے، وۄنۍ روز اَسی سۭتۍ۔ ہورٕ آیَس بیٛاکھ جماعتھا میٛٲنۍ پٲٹھۍ، دوٚپُن، وۄنۍ روز اَسی سۭتۍ۔ یورٕ آیہِ بیٛاکھ جماعتھا، أمۍ دوٚپ، وۄنۍ روز۔ أمۍ دوٚپُکھ، ہے، ییٚتہِ چھِ کَہَن رٲومٕژ گاو، بہٕ چھُس فی الحال تی ٹھیٖک، یہِ بہٕ اوسُس۔ اَسہِ چھِ یِہوٚے مسلہٕ۔ أسۍ لٔگۍ یِمنٕے مسلہٕ مسٲیلن منٛز، یوٚت کال أسۍ پننہِ اصل کتھِ نِش تہِ دوٗرے۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، ییٚلہِ کٲنٛسہِ مدد آسِوٕ کرُن، یہِ ٲسۍزیو کران کھوورِس اتھس، گٔژھ نہٕ پتہ لگٕنۍ۔ کٔژِم گوٚو؟ شیٚیِم۔ وۄنۍ کٔژِم چھُ؟ بس یہ امپورٹنٹ ہے۔ رسول کریم صلی اللہ علیہ وسلم فرمون، ورجل ذکر اللہ، سُہ شخص یُس کٲنٛسہِ ذِکرِ منٛز روٗد، ذاتِ پاکہِ حضرتِ، مگر کتھ منٛز؟ خالیا ففاضت عیناہ، یعنی ذِکر کٔرٕن کٕہٕنٛدِس یادس منٛز، خوف روٗدُس کٕہٕنٛد، ذاتِ پاکہِ حضرتِ، عذابِ قبرُک روٗدُس خوف، روزِ محشرُک روٗدُس خوف، ٲخرتُک روٗدُس ڈر۔ أتھۍ ڈرس منٛز آو تنہٲیی منٛز، ترٛٲوٕن جاے نماز تہٕ معٲفی منٛجِن کٔمِس؟ پروردگارس۔ رب سٕنٛدِس خوفس منٛز روٗد رٲتۍ راتس ودان تہٕ اوٚش تراوان۔ تاجدارن فرمو، دوٚپُن، أمِس شخصس تہِ رٹہِ پروردگار قیامت کہِ دۄہ پننِس سایس تل۔ ؤدِو کٕہٕنٛدِس خوفس منٛز، مگر تنہٲیی۔ شخصا اکھ اوس جماعتس منٛز ودان، شخصا اکھ اوس جماعتس منٛز ودان، فاروق اعظم گوس کنس تل، دوٚپنس، کاش یِہوٚے عمل اگر ژٕ تنہٲیی منٛز کرہکھ، یعنی یِتھ پٲٹھۍ ژٕ یتھ محفل منٛز چھُکھ ودان، کاش کہِ اگر ژٕ یِہوٚے عمل کتھ منٛز کرہکھ، ییٚمہِ کھۄتہٕ اوسُے بہتر سۄے تنہٲیی۔ تنہٲیی منٛز ؤدِو خۄداے سٕنٛدِ بارگاہہِ منٛز۔ رب دپان، نبی پاکن فرموو، ییٚمِس خۄداے سٕنٛدِس خوفس منٛز اکہِ لٹہِ اوٚش قطرٕ ووٚتھ، کیٛاہ ووٚتھ؟ صرف خۄداے سٕنٛدِ خوفس منٛز، نارِ جہنمُک نارٕے چھُ ہراوان۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ تہٕ انشاءاللہ کٲلۍ کٮ۪تھ چھُ اَسہِ سفرِ محموٗدس نیرُن 22۔ بیٚیہِ کرو تورِ سۭتۍ مُلاقات تۄہہِ سۭتۍ۔ تورٕ یِتھ انشاءاللہ تُہۍ کٔرۍزیو میانہِ خٲطرٕ دُعا، بہٕ کرٕ تُہنٛدِ خٲطرٕ دُعا۔ انشاءاللہ ربس منٛگو یِمن طمع چھُ تِم تہِ واتناوُن اتھ جایہِ پاکس منٛز۔ کٲنٛسہِ سۭتۍ ما آسہِ گوٚمُت یتھ دوران تھدِ کلام، حُکہٕ کلام، بڑِ کلام گژھان چھُ دُنیاہس منٛز، واریاہ معاملات چھِ، تتھ گژھِ معٲفی دِنۍ، کیازِ سفر چھُ ہوہس منٛز، پتہ چھنہٕ، بہتر چھُ زانان ذاتِ ذوالجلال حضرتِ۔ گژھِ ہا مُلاقات انشاءاللہ، اُمید چھِ اَسہِ، لیکن تمہِ تور تہِ چھُ ذاتِ ذوالجلال حضرتِ اللہ جل شانہس کہِ کٲنٛسہِ سۭتۍ ما آسہِ تھدِ کلام گوٚمُت، بڑِ کلام گوٚمُت، تتھ چھُس بہٕ معٲفی تۄہہِ منٛگان۔ درگُزر کٔرۍزیو تُہۍ تہِ انشاءاللہ۔ معاف کرُن چھُ پسند پروردگار عالمینس۔ ییٚلہِ رب یِہوٚے صفت چھُ پننِس بندس منٛز وٕچھان، رب دپان، مےٚ چھُ یہِ بندٕ ساروی کھۄتہٕ زیادٕ ٹوٹھ لگان۔ معاف کرُن گژھِ بناوُن پنُن مزاج انشاءاللہ۔ اللہ تعالیٰ تھٲینو سلامت۔ یہِ کیٛاہ چھُ؟ یہِ چھُ آستانس لسجنہٕ بروزِ بُدوار۔ عرس مبارک۔ اتہِ کُس چھُ مہمان؟ مبارک احمد ربانی صٲب، اوٚت نیٖزیو تشریف۔ 24 ڈسمبر انشاءاللہ، اوٚت نیٖزیو تشریف۔ اتہِ بوٗزیو قال اللہ و قال رسول صلی اللہ علیہ وسلم۔ بیٚیہِ چھُ اَسہِ دعایہِ شفا خٲطرٕ علی محمد تیلی صٲب، ساکن پامپور، بے اولاد شوکت بلقیس، یِمن چھُ اَسہِ اولادٕچ ضروٗرت۔ پروردگار سوٗزِن یِمن اولادِ نرینہ، میمونہ چھِ بیٚیہِ۔ بیٚیہِ چھِ اَسہِ زُبیر، اچھا، زیر تعمیر مسجد شریف کے لیے زاہد اور پرویز باہر ہوں گے انشاءاللہ۔ یِمن کٔرۍزیو بھرپوٗر تعاوُن، بھرپوٗر مدد اتھ مسجد خٲطرٕ۔ پروردگار عالمینس کُن منٛگو بیٚیہِ، اللہ تعالیٰ کٔرِن رحمتُک روٗد عطا، یہِ خۄشک سٲلی کٔرِن پروردگار دوٗر۔ بیٚیہِ چھُ ییٚتہِ سٲیِل، یِمن کٔرۍزیو ییٚتٮ۪تھ بھرپوٗر تعاوُن، بھرپوٗر مدد۔ اللہ تعالیٰ کرِ سٲنۍ خانہٕ تہِ آباد۔ مولا، منٛگان چھِ یتھ جماعتس منٛز یس یہِ نیک حاجت تس تہِ روا۔ خدایا، یس یہِ نیک مطالب تس تہِ روا۔ اے مولا، سٲنۍ گۄناہ کر معاف۔ اے خدایا، منٛگان چھی، عطا کر رحمتٕچ بٲرِش، عطا کر رحمتِ نزول۔ خدایا، عطا کر رحمتِ نزول۔ وما علينا إلا البلاغ المبين. السلام عليكم.